ٹاٹھیو بچو، آز پرو أسۍ کامبل۔ کامبل چھِ اکھ بٮ۪مٲرۍ یۄس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ کامبل چھِ جِگرٕچ بٮ۪مٲرۍ، جِگرس یَتھ أسۍ وَنان چھِ کرٛیٚہن ماز تہِ۔ اَمہِ بٮ۪مارِ ہٕنٛز لاگ چھِ وایرس اورٕ یور تاران۔ کامبلہِ بٮ۪مارس چھُ أچھن لیٚدریر پھیران، مٲل چھُس نہٕ روزان تہٕ درٛۄکہٕ چھِس یِوان، تَپھ تہِ چھُس کھسان۔ یہِ ٲس اَسہِ کامبلہِ مُتعلِق کینٛہہ زانکٲری۔ اَمہِ پَتہٕ کھوٗلِو تُہۍ پننہِ کِتابہِ ہُنٛد 48ہِم صفہٕ نمبر۔ ؤلِو پَرو۔ گۄڈٕنیتھٕے وٕچھو أسۍ کینٛہہ لفظ۔ لفظ چھُ لاگ لد، علامژ، لیبارٹری، مٲل، مونٛڈمُت، شوٗژر، اخلاق، مۄلُد۔ ؤلِو وۄنۍ پَرو۔ یہِ چھِ ماسٹر جی یَس تہٕ لٔڑکَن درمیان کَتھ باتھ چلان۔ ؤلِو وٕچھو کیٛاہ چھُ۔ ماسٹر جی جاوید احمدَس کُن۔ ژےٚ ما سا چھے خبر زِ آفاق احمد کیٛازِ چھُنہٕ آز تہِ سکوٗل آمُت؟ جاوید احمد، سر، سٲنِس گامَس منٛز چھِ واریاہ شُرۍ بٮ۪مار۔ آفاقَس تہِ ووت 5 دۄہ تَپھ تہٕ یٔڈ دود للوان۔ ماسٹر جی، سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟ جاوید احمد، تِمن چھُ أچھن لیٚدریر پھیوٗرمُت۔ آفاق احمد اوس وَنان زِ تَس چھُ پِشابَس تہِ لیٚدُر رنٛگ، مٲل چھُس نہٕ کینٛہہ، مگر درٛۄکہٕ چھِس یِوان۔ سجاد احمد، سر، سٲنِس محلس منٛز تہِ چھُ واریاہن شُرٮ۪ن یِہوٚے حال۔ ماسٹر جی، اہن سا، تہٕ دۄہے چھِسو نا وَنان زِ صحتُک گژھِ خیال تھاوُن۔ چھُنا ووٚنمُت بُزرگو، زُو اور جہاں اور۔ مکھن لال، سر، میانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود۔ ڈاکٹر صٲبن ووٚن زِ أمِس چھِ کامبل۔ جاوید احمد، سر، کامبل کیٛاہ گوٚو؟ ماسٹر جی، کامبل چھےٚ اکھ بٮ۪مٲرۍ یۄس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ جاوید احمد، سر، اصلی کتھ تانس چھُ یہِ دود کران؟ ماسٹر جی، ژکہِ چھےٚ یہِ جِگرٕچ بٮ۪مٲرۍ، یتھ نا أسۍ کرٛیٚہن ماز تہِ ونان چھِ۔ کرٛیٚہن مازس ییٚلہِ خرٲبی گژھان چھےٚ، سُہ چھُنہٕ پنٕنۍ کٲم کٔرِتھ ہٮ۪کان۔ امہِ بٮ۪مارِ ہٕنٛز لاگ چھِ وایرس اورٕ یور تاران۔ وایرس چھِ تِم لۄکٕٹۍ مگر طاقتور کیٚمۍ، یِم نہٕ أچھو سۭتۍ بوزنہٕ یِوان چھِ۔ مکھن لال، سر، اِنسانس کِتھ کٔنۍ ترِ فِکرِ زِ شوٹھس چھےٚ کامبل؟ ماسٹر جی، بوز سا گوٚبریا، اِنسان سٕنٛدِس جِگرس چھِ واریاہ بٮ۪مارِ مُتٲثِر کران۔ کامبل بٮ۪مارِ چھِ پانٛژھ درجہٕ۔ کامبلہِ بٮ۪مارس چھُ أچھن لیٚدریر پھیران، مٲل چھُس نہٕ روزان تہٕ درٛۄکہٕ چھَس یِوان، تَپھ چھُس کھسان۔ یہِ بٮ۪مٲرۍ چھےٚ لۄکٹہِ پیشابُک تہٕ خوٗنُک ٹیسٹ کرنہٕ سۭتۍ نَنان۔ اَمہِ پَتہٕ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ لاگدار، اَمیُک معنی چھُ اکھ أکِس تَرن واجنہِ۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ مٲل، اَمیُک معنی چھُ رغبت۔ کامبل، کرٛیٚہنہٕ مازٕچ بٮ۪مٲرۍ۔ یِتھَے کٔنۍ چھُ بیٛاکھ علامژ، نِشانہِ۔ بیٛاکھ لفظ چھُ شوٗژر، اَمیُک معنی چھُ صاف آسُن۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ مۄلُت، اَمیُک معنی چھُ مَلہٕ دار۔